السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس وائرل کال ریکارڈنگ متعلق کتھ کرن وٲلۍ۔ حالانکہ دوستو، تۄہہِ آسیو راتہٕ پٮ۪ٹھ وٕچھمُت سوشل میڈیاہس پٮ۪ٹھ یہِ ریکارڈنگ چلان وائرل۔ یہِ کال ریکارڈنگ چھِ أکِس پرنسپلس تہٕ بیٚیہِ أکِس پیرنٹس درمیان۔ یہِ چھُ باسان پرنسپل کم تہٕ لڑاکوٗ زیادٕ۔ ہاں دوستو، یُتھُے بوزان چھِ یہِ کال ریکارڈنگ، اتہِ چھِ أکِس انسانس شاک لگان، یعنی یہِ چھا پزی پرنسپل آے؟ یعنی أکِس سربراہس چھُ یِوان مٲلۍ سُنٛد درجہٕ دِنہٕ، پتہٕ کرِ سُہ یِم الفاظ یوٗز۔ یہِ کال ریکارڈنگ تہِ کرٕ بہٕ پلے۔ امہِ برونٛٹھ چھُ تۄہہِ یِہوٚے گُزٲرِش، یہِ ویڈیو چھُ کرُن زیادٕ سے زیادٕ شیئر، تاکہِ اتھ خلاف یی سٹرکٹ ایکشن نِنہٕ۔ چلو، تُہۍ بوٗزِو گۄڈٕنیتھ یہِ کال ریکارڈنگ۔ السلام علیکم۔ وعلیکم السلام۔ یہِ ؤنۍ تہٕ حظ مےٚ، اگر یِمن بچن اوس فیٖس بقایا أمِس مُبارکس تہٕ بیٚیہِ أمۍ سٕنٛزِ بیٚنہِ، مگر پتہٕ اوس حظ یِمن راتھ یہِ ہسا یہِ ماربادل سٕنٛدۍ پٲٹھۍ لایُن، یِمن کیٛاہ چھُے کوٚرمُت ژےٚ یہِ؟ ژٕ کُس حظ چھُکھ؟ بہٕ حظ چھُس حٲج صٲب عبدالاحد، یُس ییٚتٮ۪ن چھُ ہمساے بسان۔ اَدٕ یِمَن کٔمۍ لوے یہِ؟ ژےٚ حظ پانہٕ، کٔمۍ کُس لایق؟ ژےٚ پانہٕ لویتُکھ۔ فیٖس چھُ بقایا۔ بیٚیہِ چھِ وۄتھا بِٹھی کَرو، یِمَن چھُ آز تک ہفتہٕ گوٚمُت، یِمَن چھُنہٕ بَنان تھوٚد وۄتھُن۔ اورٕ تہِ وَنان، اَسہِ چھُ زنٛگَن دود، مُبارک تہِ وَنان ہُتہِ۔ أسۍ لٔگۍ پانہٕ یَتھ سۭتۍ، یِم چھِ ٲسۍ مےٚ گَرِ وَنان ییٚتہِ، مگر اَسہِ ما چھِ پَتہ یہِ۔ مگر راتھ ییٚلہِ اَسہِ وُچھ یِمَن حسبِ حال، ژےٚ چھُے یِمَن پانہٕ لویمُت راتھ۔ ژٕ کِتھ کٔنۍ کَتھ کَران یہِ؟ ژےٚ چھُنا تٔمیٖز ؤمیٖزا؟ تٔمیٖز حظ چھُ، مگر بدتمیٖزی ہیٚچھنٲوٕس بہٕ ژےٚ۔ او، ژےٚ چھُے نا دٮ۪ماغ، ژٕ کیٛاہ سا ہے، دٮ۪ماغ حظ چھُم، اَدٕ کیٛاہ، اَتھ چھُس بہٕ چانہِ دٮ۪ماغ کَتھ کَران، دٮ۪ماغ گوٚژھُم نا آسُن۔ ژےٚ چھُے نا دٮ۪ماغ، آ؟ ژٕ کَس سۭتۍ کَتھ کَران؟ بہٕ حظ چھُس کَران شہباز سۭتۍ کَتھ۔ پُج چھُکھا، اَتہِ پُج چھُکھا؟ آ، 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 أتھۍ پُج چھُس، آ۔ ژٕ کَس سۭتۍ چھُکھ، ژےٚ چھُے نا پَتہ ژٕ کَس سۭتۍ چھُکھ کَتھ کَران؟ ہے، بہٕ حظ چھُس پَتہ کَران، بہٕ چھُس شہباز سۭتۍ کَتھ کَران، اَدٕ کَس سۭتۍ کَرٕ؟ یِمَن شُرٮ۪ن کیٛاہ چھُے کوٚرمُت راتھ؟ فیٖس اوس یِمَن بقایا، تِم ٲسۍ واپَس کَڑٕنۍ، مگر ماران ما ٲسۍ؟ ہے، مار نا کٲنٛسہِ، ہے، ٹاس ٹاس ٲسۍ ترٛاوان أسۍ سارنٕے۔ ٹاس ٹاس ترٛاوان سارنٕے، یہِ چھا پَتہٕ اگر تِمَن فیٖس اوس بقایا، تِم ٲسۍ کَران کٲم، واپَس ٲسۍ کَڑٕنۍ۔ اَسہِ اوٚن اَکُے بَچہٕ۔ ہاں، کیٛاہ کَرٕ؟ بہٕ یِمَے اوٗرۍ باخُدا۔ اَدٕ یوٗرۍ یہِ، وَلہٕ یہِ، پَکھ۔ بد وقت اِنسانا۔ بد وقت یہِ، کیٛاہ ہَنوارُک دَد چھُکھا ژٕ؟ بیٚیہِ چھُکھ دَپان ژٕ بہٕ کَرَے، بہٕ یِمَے اوٗرۍ، بہٕ کَرَے کیٛاہ، یوٗرۍ یہِ، وَلہٕ یہِ، پَکھ یوٗر۔ وَلہٕ بد وقت۔ پُج۔ پُج، اَدٕ پُج، اَدٕ کیٛاہ چھُس؟ اَدٕ چھُسا چٲنۍ پٲٹھۍ مارٕ واتُن؟ ژےٚ کیٛاہ پُج ٹینٛڈا چھے؟ اَدٕ چھُسا چٲنۍ پٲٹھۍ مارٕ واتُن؟ ییٚتہِ ہٮ۪کا أسۍ أتی؟ مارٕ واتُن ما چھُس چٲنۍ پٲٹھۍ؟ پَکڑناوو تۄہہِ ڈیٹ ییٚتہِ۔ اُلہٕ کا پٹھا۔ اُلہٕ کا پٹھا، بیٚیہِ چھِ وَنان اُلہٕ کا پٹھا۔ ژٕ کَمیُک ہیڈ ماسٹر چھُکھ؟ ژٕ کَمیُک پرنسپل چھُکھ؟ بدتمیٖز، بے شرم اِنسان۔ بے شرم۔ بدبخت اِنسان۔ تمیٖزٕے چھِنہٕ کَتھ کَرنَس، کَتھ سۭتۍ چھُ کَتھ کَران؟ اَکھ چھِنہٕ پَتہ۔ ہے، ژےٚ چھُے نہٕ حظ تمیٖز کَتھ کَرنَس۔ ہے، تام چھُ پرنسپل، ژےٚ چھُے نہٕ حظ تمیٖز کَتھ کَرنَس۔ ہے، بوز کیٛاہ چھِ یہِ وَنان؟ ہے، بہٕ حظ کَرے ژےٚ یہِ، مےٚ چھِ یہِ ریکارڈِنٛگ، بہٕ کَرے ژےٚ وایرَل یہِ۔ تھاو حظ نظر ژٕ وۄنۍ۔ ژٕ کیٛاہ وایرَل ہے، ژٕ تھاو حظ نظر، بہٕ کَرے ہا وایرَل ژےٚ کِنہٕ نہ؟ ژےٚ کَرناوَے بہٕ یہِ سکوٗلٕے کَرناوَے بنٛد۔ یہ کوئی طریقہ ہے؟ ژےٚ چھے نہ حظ پَے کینٛہہ، ژٕ کِتھ پٲٹھۍ چھُکھ کَتھ کَران؟ تان چھا سکوٗل پرنسپل چھُ آسان۔ اگر یِمن فیٖس چھُ بقایا، یِمن چھُ سیوٚد کَڑُن واپس۔ ہے، یِمن نسا کوٚرُے نہٕ کٲنٛسہِ کینٛہہ۔ ہے، یِمن حظ چھِ لَکھ کھٔژمٕژ، ہے، یِمن حظ چھِ لَکھ کھٔژمٕژ۔ ہے، یِمن حظ چھِ لَکھ کھٔژمٕژ، اَسہِ لٔج یہِ آز پَتہ، اَسہِ لٔج یہِ آز پَتہ، مگر یِم چھِ ٲسمٕتۍ گَرِ وَنان۔ اَسہِ لٔج آز پَتہ، یِم چھِ ٲسمٕتۍ راتھ، یِم چھِنہٕ اَسہِ پَتھر بِہِتھ تہِ بیٚہوان کِہیٖنۍ۔ بیٚیہِ چھُ اوترٕ تہِ کَران مےٚ وۄتھا بِہِتھ کَران، ژےٚ طریٖقہٕ چھِنہٕ پَتہٕ کَتھ کَران، تاوَن چھا سکوٗلُک پرنسپل ژٕ؟ ہے، بہٕ نہ حظ چھُس نہٕ بَلاے، ژٕ تھاو نظر، ژٕ وٕچھ ژےٚ کَریا بہٕ یہِ وایرَل کِنہٕ نہ۔ اگر ژےٚ فیٖس ٲسی بقایا، مگر ژےٚ ما پَزی یِمَن یِتھ پٲٹھۍ لایُن۔ ژٕ تھاو، ژٕ وٕچھ، ژےٚ کَریا بہٕ یہِ وایرَل کِنہٕ نہ؟ ژٕ وٕچھ چون یہِ آڈیو کَرنَس بہٕ۔ شہباز سَر چھُکھ نا، ژٕ وٕچھ، ژےٚ کَریا بہٕ وایرَل کِنہٕ نہ؟ نہ کانٛہہ خطرہ، نہ کانٛہہ پریشٲنی، ژےٚ بیٚیہِ آسہِ آسان یہِ۔ ہے، ژٕ تھاو حظ نظر، ژٕ تھاو حظ نظر، ہے، ژٕ تھاو حظ نظر، ژٕ وٕچھ ژےٚ کَریا بہٕ یہِ وایرَل کِنہٕ نہ؟ اہن حظ، آ، ژٕ وٕچھ حظ، ژٕ وٕچھ حظ۔ دوستو، تۄہہِ بوٗزوٕ یہِ کال ریکارڈِنٛگ، یہِ پیرنٹ چھُ أمِس فون کران، وَنان چھُس، ژٕ چھُکھ سانٮ۪ن شُرٮ۪ن لایان فیٖسَس پٮ۪ٹھ تہٕ ژٕ کیٛازِ چھُکھ یہِ کران؟ یعنی پرنسپل چھِ تِم الفاظ کران یوٗز، یِم الفاظ نہٕ اکھ لڑاکوٗ تہِ کرِ۔ یعنی پیرنٹن ہُنٛد وَنُن چھُ کہِ یہِ اوس یِمن لایان سکوٗلَس پٮ۪ٹھ، أمۍ چھِ یِمن واریاہ لویمٕتۍ شُرٮ۪ن کہِ فیٖس أنِو۔ حالانکہ دوستو، اگر پیرنٹ أمِس غلط الفاظ تہِ وَنہِ، أمِس اوس برداشت کرُن۔ أمۍ ووٚن نہٕ أمِس کہِ أمِس اوس برداشت کرُن، کیٛازِ کہِ ٹیٖچرس چھُ آسان برداشت، مگر یہِ چھُنہٕ ٹیٖچرے، یہِ چھُ 5G teacher کیٛاہ تام۔ باقی دوستو، اتھ متعلق کیٛاہ آسہِ تُہنٛز راے؟ بیٚیہِ کٔرۍزیو ویڈیو زیادٕ سے زیادٕ شیئر، تاکہِ اتھ خلاف گژھِ سٹرکٹ ایکشن۔ وۄنۍ دِیِو بہٕ اجازت، خدا حافظ۔